پروردگارا، شفیع تہٕ وسیلہٕ چھی جناب حضرت علی اصغر علیہ الصلوۃ والسلام۔ نثار صٲبن پرِ مرثی، منظور صٲبن پرِ مرثی، سید یوسف صٲبن فرموو وعظ، یِم ییٚتہِ ٲسۍ صاحبِ خانس آغہٕ صٲبس ہٮ۪تھ۔ پروردگارا، سارنٕے کر صحتِ ابدان عطا۔ پروردگارا، شفیع تہٕ وسیلہٕ چھی حضرت علی اصغر علیہ، ییٚمِس یتھ مجلس منٛز حاجت مشکل، ییٚمہِ آنہٕ کر تِہنٛدۍ حاجات روا۔ پروردگارا، قسم چھی جناب عباس علیہ الصلوۃ والسلام سُنٛد، اَسہِ چھُنہٕ کِہیٖنۍ تگان، مگر امام حسین ییٚمہِ دٲرِس چھِ اَسہِ یَس تہِ تہٕ پَس تہِ، اَسہِ چھے سَتھ اَمہِ۔ قسم چھی حضرت عباس علیہ الصلوۃ والسلام سُنٛد، یہِ سون پَرُن کر قبوٗل۔ یِم دوٗر دراز علاقو پٮ۪ٹھ آمٕتۍ، سٔنۍ پورِ أڑۍ کھنٛدٕ، یِم یپٲرۍ آمٕتۍ، قسم چھی جناب زینب سُنٛد، پروردگارا، یِہُنٛد یُن کٔرۍ زِ قبوٗل۔ یِم سانہِ مرثی پرنہِ کٔرۍ زِ قبوٗل۔ مشکل تریٖن یُس وقت گُزریو سید شہداہس میدانِ کربلاہس منٛز، مشکل تریٖن وقت یُس گُزریو، بالکل اختصار سان، بالکل اختصار سان۔ کیازِ تۄہہِ تہِ چھُو گرٕ گژھُن، امام حسین کٔرنو قبوٗل۔ ؤلِو دوستدار، یِم اَتھٕ کٔڑِو نٮ۪بر۔ ییٚلہِ حضرت امام حسین سٕنٛدِس دروازس پٮ۪ٹھ کانٛہہ یِوان اوس، کتھ بوٗزِو، بہٕ کیٛاہ کرٕ عرض، پتہٕ سٔنِو تُہۍ پانے مےٚ کیٛاہ چھُ اتھ مقصد۔ ییٚلہِ تہِ کانٛہہ دروازس پٮ۪ٹھ یِوان اوس، أمِس اوس نہٕ پٮ۪وان منٛگُن کینٛہہ، بلکہِ امام حسینس یانۍ نظر پیٚیہِ ہے، یکدم اوس پننِس أمِس کٲنٛسہِ تہِ غلامس آلو کران، یہِ ترٛاوُن گۄڈٕ یَلہٕ۔ پتہٕ ٲسۍ عرض کران، مولا، أمۍ نے موٚنگُے نہٕ وُنہِ کُنہِ، یا حسین، یہِ نے چھُنہٕ منٛگٲنی کُنہِ، تُہۍ کیٛازِ، اللہ اکبر، تُہۍ کیٛازِ نہٕ أمِس پانہٕ برٛونٛہہ کُن گژھان؟ وَنان کِنہٕ کِہیٖنۍ چھُنہٕ تۄہہِ وَنُن؟ حضرت امام حسین فرماوان، اگر بہٕ أمِس برٛونٛہہ کُن گژھٕ، خبر أمِس گوٚژھ نہٕ خجالت سۭتۍ عٲرق وَسُن۔ بہٕ چھُس نہٕ یژھان خۄدایَس نزدیٖک یہِ گژھِ، یہِ گژھِ شرمندٕ۔ اما دوستدارو، أسۍ کرہوس عرض، آگے میانہِ، ژےٚ تے علی اصغر کجیتن اَتھن کٮ۪تھ، ژےٚ تے علی اصغر اَتھن کٮ۪تھ کجیتن۔ صاحبِ کتاب درٛایو اَڈٕ وٲرِسٕے اصغرس کوچہِ کے۔ بیٚیہِ وَنَے جان وَنَے، حضرت علی اصغر کٔرِن تُہنٛدٮ۪ن مُشکِلاتن آسان۔ یِم ہسپتالن منٛز بٮ۪مار، یِمو بٮ۪مار دارو التماسِ دُعا کوٚر، یعنی یِم بے سد گٲمٕتۍ، یِم نہٕ ہٮ۪کان بِچارٕ از رویہِ حیا ؤنِتھ۔ تُہۍ چھِو جناب علی اصغرٕنۍ، سٲری کٔرِو یِمن بٮ۪مارن دُعا پننہِ پننہِ دِلہٕ، یِم نہٕ ہیٚکہِ بِچارٕ ؤنِتھ۔ یِتھے پٲٹھۍ ییٚلہِ مظلوٗمِ کربلا درٛاو اور میدانِ کربلاہس منٛز، اورٕ 30,000 کماندار، یورٕ دۄکھٕ لد مول، یورٕ لۄکُٹ شیٖر خار ہٮ۪تھ۔ اے جوانو، مےٚ چھُنہٕ باسان تۄہہِ منٛز روزِ جوان کانٛہہ ودنَے۔ مےٚ ما کینٛہہ مۄنٛگُو ظٲلمو، بس، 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 وۄنۍ بِہِو پتھر۔ وۄنۍ بِہِو سٲری پتھر، سٲری بِہِو پتھر، سٲری بِہِو پتھر۔ بس، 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 وقت گژھِ نا ژیر۔ صبر، صبر کٔرِو، صبر کٔرِو۔ جناب زہرا کٔرِنو دیٖن دُنیا آباد۔ یتھ چھِ اکھ صٲبس وارٕ وارٕ نزدیٖک، حضرت زہرا کٔرِن تسٕنٛز قبر پُر نوٗر۔ تُہنٛدٮ۪ن اولادن اسلافن ہٕنٛز قبر پُر نوٗر۔ یِم یتھ علاقس منٛز یا اندر کوٗٹس تام یِم تہِ یتھ پتھرِ منٛز از تام گُزرے، اللہ تعالیٰ کٔرِن تِمن سارنٕے ہٕنٛز قبرٕ پُر نوٗر۔ تُہۍ چھِو امام حسینٕنۍ پتھر بِہتھٕے، اگر اَسہِ فاقہٕ لگہِ گرِ، تہٕ اَسہِ کیٛاہ حال آسہِ؟ تۄہہِ چھُو پَے اَتہِ کیٛاہ اوس میدانِ کربلاہس منٛز حال؟ صاحبِ کِتاب وَنان، کِتھ پٲٹھۍ ووٚنوٕ تۄہہِ مُصنِفن؟ ییٚلہِ ؤنِو، درٛچھو امام حسینٕنۍ، وٕچھِو حلم شوبہ داران۔ ییٚلہِ یہِ مِصرٕ ؤنِو، مگر باغ ترٛٲوِتھ ؤنۍزیو۔ دوٚپنکھ ظٲلمو تریشہِ تۄہہِ کُس